جِگیٖر تہِ چھا جوان۔ گوٚبریا، لیکھان چھُکھا کینٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ ہاں بابا، اَتھ کیٛاہ کَرٕ؟ وۄتھ چکر کٔرۍ زِ۔ نہ بابا، مےٚ چھُ چون ناو کَرُن روشن۔ بابا، ماچر تِمو، اَمہِ سۭتۍ ہا گژھکھ بٮ۪مار، پَتہٕ کُس پَرناوِ مےٚ؟ گوٚبریا، ژٕ پَرناوَتھ بہٕ، ژٕ کیٛازِ ہٮ۪وان پریشٲنی؟ وۄتھ، آز چھِ آتھوارٕے۔ ژےٚ اَنَے بہٕ بیلٹ تہٕ بوٗٹھ۔ وۄتھ، بَلاے جیٖرِ۔ السلام علیکم۔ وعلیکم السلام۔ بوٗٹھ چھا حظ کانٛہہ؟ کُس حظ بوٗٹھ؟ اہن حظ، سکوٗل بوٗٹھ حظ چھُ۔ تُل حظ بوٗٹھ اکھ، یہِ کُن 6 نمبر۔ کٔمِس لایق؟ یہِ کیٛاہ أمِس؟ رَٹ حظ، یہِ گوٚو بوٗٹھ، سکوٗل بوٗٹھ، 6 نمبر۔ تُل گوٚبرٕ لار۔ اَصٕل چھا؟ دِ حظ بیلٹ اکھ تہِ۔ بیلٹ تہِ بَنہِ۔ رَٹ حظ، گوٚو بیلٹ۔ رَٹ حظ، بیٚیہِ دِمو لِفاف، ہا؟ رَٹ سا، یہِ گوٚو لِفاف۔ کُس چھُ حظ؟ یہِ حظ گٔے مٔشتٕے۔ آ، سُہ تہِ دِکھ یِتھَے پٲٹھۍ۔ کوٗت حظ ووت؟ 220 رۄپیہِ۔ 220 حظ؟ وَلہٕ حظ، 30 حظ، 30 تھاو حظ ییٚتہِ، یِم حظ لَگَن أمسٕے پَتہٕ، أمسٕے نِکِس۔ اَدٕ حظ، کینٛہہ۔ گرمہٕ کرٛاے چھِ گوٚبریا۔ کینٛہہ چھُنہٕ گوٚبرٕ میٛانہِ پَرواے، ییٚلہِ ژٕ پَرَکھ نا، وارٕ کارٕ بَنَکھ نا ژٕ بوٚڑ اَفسَر، پَتہٕ اَنَکھ مےٚ ژٕے، پَتہٕ آسَن مےٚ نَیہِ چَپنہِ، نٔے بوٗٹھ آسَن مےٚ، پَتہٕ بَناوو أسۍ وارٕ کارٕ مَکان تہِ۔ ژٕ روز پَران۔ وَلہٕ گوٚبرا، أسۍ ہا کھٮ۪مو وۄنۍ بَتہٕ پھوٚلہ اَکھ۔ أسۍ ہا تھٔکۍ۔ تَتہِ کیٛاہ ترٛٹھ ترٛاے۔ اَدٕ کیٛاہ تاپھ ہے چھُ۔ بیٚہہ ژٕ یَتٕتھۍ، بہٕ شیرے ژےٚ بَتہٕ پھوٚل۔ گوٚبرا، وۄتھ اَن ترٛیشہِ گِلاس اوٚتُتھ۔ یہِ ما تھٲے مے؟ یہِ چھِنا پٮ۪وان سٲلِم کٲم پانَے کَرٕنۍ۔ اَن ترٛیش۔ اَتھ پُٹھروتھا؟ نیر پُٹھراو اَتھ، مےٚ پُٹھرووُے اَتھ۔ گوٚبرا، ژٕ چھُکھ واریاہ دوٗر، تَس لَگہِ واریاہ ٹایم یِنَس۔ کھےٚ ژٕ بَتہٕ۔ زَن گٔے پٮ۪ٹھَے ووٚتھُس بِچٲرِس تَپھ۔ ہے، کیٛاہ گوٚبرا؟ گرم چھُ۔ گوٚبریا، پَتہٕ شۄنٛگو ہا؟ اکھ کَتھ، مٔمی کَتھ۔ کیٛاہ وَنہٕ بہٕ یہِ گوٚبرِس؟ سانی چھِنہ مٔمی یِوان سکوٗل سۭتۍ، مےٚ کیٛازِ نہٕ یِوان؟ تَوَے یِمہٕ بہٕ پَتہٕ۔ گوٚبرٕ میٛانہِ، چٲنۍ مٔمی نا یی نہٕ واپَس۔ سۄ چھےٚ گُزریمٕژ۔ سُہ چھُ نامُمکِن واپَس یُن گوٚبرٕ میٛانہِ۔ وۄتھ أسۍ شۄنٛگو۔ واے خۄدایا۔ آز ؤنِو سۄ کَتھ۔ جِگرَس ترٛٲونم شرٛاکھ۔ بہٕ کیٛاہ جواب وَنہٕ ہا أمِس اَتھ؟ پنٕنۍ موج آسہِ ہس لعنت لاے کَرِ۔ بہٕ زُو۔